نیت کرو أسۍ سٲری کہِ تِمن گُزارشاتن پٮ۪ٹھ کرو أسۍ سٲری عمل کرنٕچ کوٗشِش. ضروٗر چھُ دیٖن چہِ کَتھِ سۭتۍ فٲیدٕ واتان، لیکن مضبوٗط اِرادٕ گژھِ آسُن عمل کرنُکُن، ورنہ اگر عملہِ ہُنٛد نیت بوزُن چھُنہٕ اِنسانٕے کینٛہہ، تیٚلہِ تہِ چھُ ثواب تران، لیکن زندگی چھنہٕ تبدیٖل گژھان کینٛہہ. ضروٗرت چھِ اَسہِ گژھِ پنٕنۍ زندگی تبدیٖل گژھٕنۍ، اور سۄ گژھِ تیٚلہِ ییٚلہِ أسۍ مضبوٗط اِرادٕ وَلدیٖنہ جاہدوٗ فیٖنا لنحدیٖنہم صبوٗلنا، یہِ چھُ قۄرانِ پاکُک اعلان. تُہۍ منٛز أمۍ مضبوٗط اِرادٕ کوٚر، یُس تہِ مضبوٗط اِرادٕ کَرِ کہِ مُجھے اپنے اللہ کو پا لینا ہے، اللہ کی محبت مُجھے حاصِل ہونی چاہیے، مےٚ گژھِ گژھُن اللہ تعالیٰ سٕنٛز وَتھ تے، اللہ تعالیٰ فرماوُن تُہۍ کٔرِو مضبوٗط اِرادٕ گٔژھِو کھڑا. وقول حضرت تھانوی اللہ فرماتے ہیں لنحدیٖنہم صبوٗلنا، پھر تُمہارا ہاتھ پکڑ کے منزل تک پہنچانا میرا کام ہے. لیکن تُمہارا کام کیٛاہ ہے؟ مضبوٗط اِرادٕ، اِرادہ نہیں مضبوٗط اِرادٕ. اِرادٕ چھِ اَسہِ آز تام کٔرمٕتۍ خبر کۭتیٛاہ پھیرِ، سُہ آسہِ پھیرِ نیک بَننٕکۍ، گۄناہ ترٛاونٕکۍ، کانٛہہ نہ ستاونُک، کٲنٛسہِ ہُنٛد حق نہ دَباونُک، لیکِن تِم اِرادٕ چھِ کمزور اِرادٕ. اِنسانَس چھِ تبدیٖل اَنان مضبوٗط اِرادٕ، اِسلیے مضبوٗط اِرادٕ کِنۍ نیتو بوزو. ٹھیٖک چھا؟ اِنشاء اللہ. دیٖنَس چھِ پانٛژھ شعبہٕ، سارنٕے چھِ معلوٗم. بُنیادی شعبہٕ چھُ عقایِد، عقیٖدٕ، اور دوٚیِم چھِ عبادات، ترٛیِم شعبہٕ چھُ معاملات، بیٛاکھ شعبہٕ چھُ اخلاقیات، اور اَکھ شعبہٕ چھُ اَتھ منٛز معاشرت تہِ. معاشرت کہِ حوالہٕ کَرٕ بہٕ کینٛہہ مختصر گُزٲرِش. گۄڈنِکٮ۪ن دۄن شعبنٕے ہوت چھُ تقریٖباً وٕنکٮ۪س نظرِ یِوان دیٖن سَمجھُن، سُہ گوٚو عقایدَن مُتعلِق چھِ سَمجھان اہن سا یہِ چھُ دیٖنِ اِسلام، اور عبادات تہِ گژھن آسٕنۍ، نِماز، تِلاوت، ذِکر اللہ، یِتھَے پٲٹھۍ روزٕ، نفل، تحجُد، یہِ سٲلِم چیٖز عبادات، اَتھ چھِ تہِ چھِ بہرحال دیٖنُک شعبہٕ سَمجھان. لیکِن اَمہِ پَتہٕ چھُ بیٛاکھ اَکھ معاملہٕ، معاملات اِنسانَن سۭتۍ یِم زَن أسۍ پانہٕ ؤنۍ کَران چھِ، معاہدٕ کَران چھِ، ہیوٚن کٕنُن چھُ، موٚزوٗرۍ پٮ۪ٹھ یُن چھُ، یِتھَے پٲٹھۍ کِرایَس پٮ۪ٹھ چیٖز دیُن چھُ، نیُن چھُ، اَمانَتُک معاملہٕ، یہِ سٲلِم یہِ شعبہٕ چھُ وٕنکٮ۪س بِلکُل مُتٲثر. لیکِن بہرحال اگر کُنہِ تہِ کُنہِ جایہِ چھِ تہٕ اَمیُک چھُ تیٚلہِ تہِ تذکِرَے. بُزرگ حضرات، تصوُفٕکۍ محنت کَرَن وٲلۍ یِم زَن چھِ، تِم چھِ بیٚکِس أکِس شعبَس تہِ اہمیت دِوان، سُہ گوٚو اخلاقیات تہِ، دِل کَمہِ آیہِ تھاوہون، دِلَس کَم بُرٕ چیٖز چھِ خطرناک لَگان یِم نٮ۪بَر کَڑٕنۍ چھِ ضٔروٗری، بُگُز چھُ، حسد چھُ، شرارت چھُ، تھٮ۪کھ تھٮ۪کھ چھُ، شہرت چھِ، بہرحال تصوُف اہلِ مُتصوُفیٖن تِم چھِ کَران اَمِچ تہِ محنت. یُس یہِ پوٗنٛژِم یُس مےٚ یَتھ مُتعلِق مےٚ کَتھ چھِ کَرٕنۍ، معاشرت، حضرت ثانوی علیہ رحمہ چھِ فرماوٕنۍ کہِ یہِ شعبہٕ چھُ تقریٖباً ساروی تھیوٚتمُت دٲرِتھ، اِلا ماشاء اللہ چھِ کینٛہہ اَفراد یِم زَن اَتھ تہِ دیٖن کہِ حِصٕکۍ پٲٹھی پنٛنہِ زندگی منٛز عملاوان، ورنہ ہسا چھِ یا علمَن تہِ آمُت ترٛاونہٕ اور عملَن چھُ آمتُے ترٛاونہٕ. علمَن کیٛاہ مطلب گوٚو کہِ یَتھ جایہِ پٮ۪ٹھ أسۍ بوزان ہُمَن ژورَن شعبَن مُتعلِق، عقایدَن مُتعلِق چھِ بوزٲنی، عباداتَن مُتعلِق تہِ چھِ بوزنٕے، معاملاتَن تہٕ اخلاقیاتَن مُتعلِق، لیکِن یہِ معاشرت ہسا چھِ واریاہ کَم بوزان. ییٚلہِ نہٕ تذکِرَے آو تہٕ عمل کَرِ یہِ، بیٚیہِ اگر وۄنۍ بوزُن تہِ چھُ، لیکِن عملَن نہ حظ چھُنہٕ سانہِ زندگی منٛز معاشرت، یہِ ہسا چھِ واریاہ بُنیٲدی چیٖز یہِ، بٔلکہِ چھِ اہمیت اَمِچ واریاہ زیادٕ، واریاہ زیادٕ چھِ اہمیت معاشرتٕچ. یُس حظ اختلاف و افتراق چھُ، بہٕ کَرٕ سٲلِم کَتھ یُس میٛانہِ کَتھِ ہُنٛد خُلاصہ مےٚ آسن صرف میٛٲنۍ الفاظ، اور یہِ سٲلِم مفہوٗم تہٕ مضموٗن آسہِ حضرت ثانوی رحمہ اللہ ہُنٛد. اللہ تبارک و تعالیٰ ہَن ٲسۍ حضرت ثانوی رحمہ اللہ مُجدیٖد مِلت بَنٲومٕتۍ، مُجدیٖد یقیٖنَن کٔر تِمو تجدیٖد، اور خصوٗصَن ٲسۍ بار بار اَسہِ فرماوان اگر تُمے زاہِد بَننا ہے، صوٗفی بَننا ہے، عابِد بَننا ہے، تیٚلہِ چھے واریاہ خانقاہ، وہاں جاو، تَتہِ بَنَکھ ژٕ صوٗف تہِ، زاہِد تہِ، عابِد تہِ بَنَکھ، لیکِن اگر تُمے اِنسان بَننا ہے تو ہمارے یہاں آ جاو، ہم نے اِنسان بَناونے کا کارخانہ کھولا ہے. أسۍ دَپو گۄڈٕ کیٛاہ بَن ژٕ؟ آدمَس اِنسان بَناوا رحمتَن لِل، ہے وَنا پہلے اِنسان تو بَن جاو، جانوَرَن ہٕنٛدۍ صِفات تہِ کَر ژٕ پنٛنہِ زِندگی منٛز نٮ۪بَر، پہلے اِنسان بَن جا. اِمام غزالی علیہ رحمہ چھِ أکِس جایہِ یِہے اَتھ منٛزٕے غالباً یہِ مضموٗن نقٕل کَران کہِ اِنسانَس پَزِ اِنسانٕے روزُن، أمِس پَزِ نہٕ جانوَر بَنُن. پَتہٕ چھِ فرمان اگر نہٕ أکِس اِنسانَس أنٛدرٕ تقاضَے چھِ وَنان نا ہیو بہٕ وٕچھ ہا اَتھ تہِ مَزٕ کَتھ، جانوَر بَننَس تہِ وٕچھ ہا بہٕ مَزٕ، آز چھِنہٕ عجیٖب عجیٖب طبیعت چھِ، عجیٖب عجیٖب، تَلہٕ حظ یہِ تہِ وٕچھو، چلو یہِ تہِ وٕچھو، پَلو نٮ۪بَر کٔڑِتھ تہِ وٕچھو کَمہِ آیہِ باسنہٕ، تُہۍ وٕچھِو کیٛاہ کیٛاہ چھِ کَران،
چلو یخ تماشا تہ کرو وچھو کمی آئی باسہ ول یہ کرو سری اگر انسان اندر تقاضہ کر نفس دپس نا تلا جانور تہ بند کینژن دہن ادر امام غزالی علیہ الرحمۃ سمجھاون بایا تیل کیا کرکھ ثہ ان تیل بن ثہ گاو کیا بن تیل بن ثہ گاو تیل بن ثہ یتھے پٲٹھۍ موش من حظ جانورن ماز کھیون گاو ژھاوج بن سا گوب بن سا پن سہ کیو گو پن ون گاو ژھاوج گوب یہ انسانس زندگی من تہ فائدہ دن اور یل نا پان آئہ زندہ گاو ثاوج گوب یل زندہ آس یم دود دن گو اس کالس زندہ تیس کالس تہ فائدہ دن یل مرن چھ مرن یعنی یل ذبح چھک نا کران مرت تہ قربان گھسیت تم کیا دن پن اگر ذہ بنو یہ بن جانور مزہ بن یہ بن سہ کیو گو ثہ گوسک نا کنس تکلیف ذریعہ بنن تشو یہ کیا گوسک نا بن ثہ گوسک زندگی اس کالس زندہ آسک نا ثہ گوسک فائدہ فائدہ واتن بلکہ اگر لکن فائدہ واتن واتن ثہ ذبح تہ پی نا گھن ثہ کر جان یہ جانور لائن کر ثہ اختیار پتہ اس پن اگر نا وی یہ تہ ہیک کر دپان چھک نا یہ چی بدلے آئک جانور بھی دپ بدل کی بنہا ون تیل کر ثہ کم جنگلس من بہن تم ہانگل خرگوش چھ حض آسان جنگلی جانور نیل گائے وغیرہ تیل بن تھی دب سہ کیوز گو ورمان وچھ سا بایا تم جنگلس مزے روزان تم چھس تکلیف واتن لیکن ست فائدہ تہ واتن گوڈنک جماعت صرف فائدہ واتن تکلیف نی دم جماعت جانور ہز کیا کر نہ تکلیف نہ فائدہ تیل بن تھی فائدہ نی واتن ہمسایتس رشتہ دارن امام مقتدین مقتدیو امامس کہین واتن نقصان تم واتن تیل بن تو یہ پتہ اس فرماوان تیسری پارٹی مت بننا سہ کیو گو گو سرف تو بچ درند جانور اخ طبقہ نا درند پہ یہ مت بننا کیا کم کیا فائدہ کچھ نہیں صرف سرف بچ نق تکلیف بھائی تکلیف پہ یہ مت بند اور صحیح یہی ہے حضرت ثانوی علیہ رحمۃ صاحب فرماون کہ بھائی پہلے انسان تو بن جاؤ جانور ہی صفاتوں مجھ نیر تو گوڑ نیبر اللہ کی قسم مطلب اکثر اس حال یہ اس پانس یہ خیال اس من جانور ہند صفات یمس رت آئی کھ تج نا رت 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 پہ الفاظ تگس الفاظ ظاہر یمس آس امس باسان بتس کمال وول اور امس وچن تمہن تہ کیا نظریہ کمال وول اندرم صفات کت یہ خیال تو معاشرت معاشرت مزہ انسانس وتن بہن اور یہ زندگی من ساس بدن اڑ لچھ بدن انسان ست وتن بہن پریت کن جائے انسانس الگ الگ حقوق آسان انسان ہند مطلب یتن تھی بہت تھی اخ سند حقوق ونکس کن اے حض بہت تھی بہت بولان مجھے تہند حقوق تھی بوزان تھی سہ الگ چیز نہ تھی پن حقوقن ہن پتہ ہاں نہ مے پتہ بالکل نہیں کہین تمہ وجہ اچھا لے دے کے وچھ یہ دین ہوں کن یہ کتہ پہ یہ کان چیز بناونا خاطر پنس پانس من ان خاطر محنت بگاڑن خاطر کہیں محنت یہ سن پی بچاؤن یت گرمی من تک تھی محنت لگان یہ بیا فرجس من تو فریزرس من تو ٹھنڈ کمرس من تو آبس من تو یہ بچی تیل لگی پگہ کلکت بکار اگر خراب کرن تک کیا کرن کیا کرنا ہے کچھ مت کرو پانے گیسی خراب بگڑ جائے گا تو بننے کی محنت ہے کچھ بننا ہے دنیا میں ہر لائن میں محنت ہے انجینئر شی بنو ڈاکٹر شی بنو پڑھمت لکھمت شی بنو تو ہر لائن میں محنت ہے یتھے پہ اچھا انسان بنو تو اس کی بھی تو محنت ہے نا اچھا رت مسلمان بنو اس کی بھی تو محنت ہے نا یہ کت پڑھو یہ کت بنو امیش کہیں فکر یا ایھا الذین آمنوا آمینوا ایمان والو ایمان لے آؤ اہن حظ اچھا ایمان چھو کیا مطلب خاندانی جدید پدری چھو بنے مت تھی چھو ماشاء اللہ خاندان مسلمان اللہ تعالیٰ کرو انعام و اکرام تو آئے تمہوں خاندان مجھے لیکن امن لوگوں نے تری زمین تھی تھپ کر خاندانی تو بس پڑھو اسلام کیا چھو تاکہ تو یہ بصیرت سو انسان چھو پنس اسلام قدر کران یمس کیا اس یمس بصیرت آس کہ اسلام کوتا خوبصورت دین چھو او یل پڑھ رضی تو باللہ ربا و بالاسلام اس کی آنکھوں سے واللہ العظیم آنسو چھلکیں گے امس یہ اوش اچھو کہ پزی چھس رب اسلام پنس زندگی طریقہ بنوت ات پہ سے بہ رز امس تر فکری اسلام چھو کیا سانی زندگی من اسلام کے احکام آئے دن نیرن غمس من تن اسلام خوشی من تن اسلام آفسن من تن اسلام بلکہ ایون مسجد من تن کن حدس تین اسلام اور گھرن من تن اسلام پن بچن ہن زندگی کن جائے اسلام سانی زندگی اندر واریا کم چھ
اگر اسپایلی کی اسلام ایسے چل سن زندگی ایسے خوبصورت سن زندگی ایسے خوبصورت بہرحال معاشرت لسن بسن یہ انسانس لچھ بدن ساس بدن خاندارنی مالس ماج بین بھائی سی مختصر سے عرض کر یہ بسن چھ یہ حقوق کیا چھ اگر ان تمام حقوق ادا کریں کیا چھ حقوق ادا کریں اگر بلکہ چھوٹ مختصر ونو مایا یہ معاشرت کیا چھ ہیچن اصولی طور پر دن اخ چیز مہ کرو اخ کرو بس معاشرت گھس ٹھیک معاشرت گھس تہذ ٹھیک تکلیف مہ واتن تکلیف آرام واتن تکلیف نہ مہ واتن اور آرام تو راحت واتن یمس یمہ آئی چلو تو یمس یوت چلو تیو تھی معاشرت گئی درست تکلیف امی معاشرت خلاصے یہ سانہ ذریعہ گھس نس یہ پڑھے زر روایت بلکہ بڑے روایت کسے اکھ حدیث یہ خوب بوزمت فرمک صحیح مسلمان سہ المسلم صحیح مسلمان ٹھیک مسلمان سہ من سلم المسلمون من لسانه و یده یہندو تکلیفوں نش بیاکھ مسلمان کیا روئے فرم یہ صحیح مسلمان امہ مطلب گو یمس مسلمان سند تکلیفوں سہ بیاکھ مسلمان محفوظ چھ کی سہ کیا چھ مفتی صاحب سہ کیا چھ بظاہر پنس نو مطلب یمس ونو شیخ تہ کیا چھ مرشد تہ پیر تہ کیا چھ مشید امام تہ کیا چھ سوسائٹی ہند کھا بوڑ عزت دار انسان تہ کیا چھ پارا فرم یہ رت مسلمان کیاز ان سہ اندو تکلیفوں نش بیاکھ محفوظ کی اور فرمو یہ چیز مہ کرو تکلیف مہ واتن اور آرام واتن یہ کرو بس معاشرت گئی ہے معاشرت گئی ہے حران چھ انسان گسان اللہ پاک سے پتا کم چیز کس اہمیت ستو کھت زیادہ جائن تقریباً نماز متعلق آڈر اقیم الصلاۃ نماز پڑھ سا ہے نماز کرو قائم لیکن کمہ ترتیب پڑھو قرآن پاکس من کن جائے تفصیل کن چھ رکو سجدہ تلاوت اس زن اس سلم کران احادیثن من امی تفصیل قرآن پاک صرف نماز ہند آڈر کران لیکن یل تھی یہ معاشرت معاملہ وچو اگر تھی استحزان حکم وچو استحزان مطلب ہندس گھر من گھن چھو کنس ہند گھر یل تھی گھو کمہ آئی گھو کیا کرو زروکو چھ صرف ات پہ مستقل زروکو زیت نی کچھ زروکو چھ لکو ہند گھر داخل گھنس کیا امی تعلق چھ معاشرت ست امیک تعلق کت سی وہ اہمیت تر اس گھنس فکر ترین یہ اہم کوتا یہ معاشرت حکم اچھا مجھے کیچن تمہن چیزن ہند کیا تذکر کرن یم سنس دماغس من تم تکلیف گو یہ چیز تور اس فکر معاشرت خلاص اس گھن کس کیا واتن وت ون تکلیف واتن بڑ بڑ چیز سارے پی اگر کس پراپرٹی ہند کھانا حصہ کھو یہ تکلیف کن ہے کت کرو یت من یہ تہ خدا را سوچو اگر بیین ہز پراپرٹی ہند کھانا حصہ چھو پانس نش چاہے اکوئی مرلہ اوڑے مرلہ کیون ات چھ کنالن ہز کتھے بڑس بھائی سن لکٹس بھائی سن حق دبومت لکٹ بڑس بھائی سن حق دبومت اور مل گڑبڑ کورمت اولاد ہند حقوق تقسیم کرن اصل پاٹھ سمجھو ات چھ پگہ جواب کمس برہ کن اللہ پاک ہز برہ کن اور یہ بیس پرسن ضرورت مولی صاحب گھن ات ون ماز ہوا یہ ث پس پنس دلس یہ اصل پاٹھ پتہ یہ لکن حق کن میون یہ اصل پاٹھ پتہ اس صحیح غلط اور یہ دبومت ست ست کرو واپس ورنہ حدیث پاک کہ کیچن پانسن دانک ایک دانک اگر کنس ہند دبومت مان تو تم گئی دہ پانچ نزدیک مانو از کی اعتبار دہن پانچن حق ام سند آنس دبومت یہ ظلم آس کورمت یہ تکلیف آس واتن پگہ اس مشر کس مادانس من ستت قبول گمت نماز دن کچن پانسن یم کنال کھو تمس کیا تر تھی تمس نا سارے پانچوے نماز تمس دن ام سی زمین کنال یمس کھومت چھ زمین مرلہ یمس کھوت پن حج تہ دین عمرہ تہ دین تلاوت تہ دین واز پڑھن تہ پڑھناون تہ پڑھن تہ سالم یہ کمس دین تیل تہ نیرس بقایا یل بقایا نیرس بیہ تہ پتہ دپن آس اڑی ہانے تر دپس ہو انو ام سن گناہ چھ تہ کم جرم کرمت یعنی امس حق ول سن یمس دائر ام سن گناہ ان تراون کمس کمس ون کیا رود امس نش پن گناہ بیے لکن ہند گناہ یہ حق دبون امس یہ فرمو نبی علیہ السلام یہ گو اصلی مسکین یہ بوزمت اس لیے یہ پی ظلم رشوت یم روٹ یہ ظلم کن یم روٹم واپس کرو ہاں ات چھ کہیں حل
معافی سے چل مت کیا خدا ہو معافی نہیں اس کی معافی نہیں ہے یم کنسو زمین مالو شو دومت اس کی معافی نہیں ہے تو گسو اٹھ پھر حاجہ سات کرو کھانے کا اپ جی گلاف تھا سچ عبادت ہے کہ کھانے کا بس گسو تے وعدہ سے الگ لیکن یہ حق گس نہ تائی تائی معاف کی گس نہ کوئی نہیں معاف کیا گس معاف اللہ تعالی نے ون یمز دیو یلمز یمز دبو مو چھ تیل وچنا کہ پچھو معافی تے گس گڑبڑ کرو وارس کالس سچو یمز تے مانگی معافی سچو کیمز مانگی اللہ سر ہاں اگر پنی دل سے تے معاف کر وی دل سے تے دل سے الگ معاملہ دل سے معاف کرنے پتہ بی معافی خدا اس تم الگ چیز اس لیے یاد تاؤن یم سن حق اس نش کن تی اون نش قرض سہ نش دکاندار نش وضو وولم سہ نش گو مشرف کنس گو مشرف یا قرض تلمت ون گئی دہ وری بنو تم تر و پن تم تر پن امہ لگو سانہ خطر بنو یہ جائز معاشرس مجھے خبر کتہ افراد تم وی تسلی گئی منگن والے تمو سن در تھی کیا سن در دل سی کھین دے دیت نی وی کرو ہو کیا سمجھن تہند کتاب من سو کن جائیں لکھی مے سی بقایا حالانکہ سن بزرگ یم ست وابستگی تم لکھن وصیت کال پگہ بدل حضرت مفتی شفیع صاحب علیہ رحمت زندگی مز تیچ وصیت لیچمز کہ مثلا یم ہفتہ لچک وصیت ہے بہ کس دار تہ مے کس دارِ آسان تھوڑا معاملہ نئے ہفتہ بدلو سسٹم نئے ہفتہ کیا بدلو سسٹم مطلب نئے ہفتہ اس کی تھوڑا ادا کورمت نو اس کھوتمت اس لیے حق نصیحت تلان پتہ لکھن نو اور یم وقت تم یم دنیا درائی غالباً تت موقع پہ تس وصیت لکھت کت تل شاندس تل تاکہ یل بہ گس یم دنیا میون کان حق روز نی مے سہ اس شرین گوڑے ونت سہ کیا شرین گوڑے ونت یہ اس شریعت وونمت تی وونم یل نس تی چیز بوزی تو نس تمیک احساس شریعت وون مرن ول سندس مالس سے مرنے پتہ گھن ٹور حق لازم کچھ کم سندس ٹور حق اس تھومت اکو یاد سہ کیا گو موت بشڑ بنے وارس کنی تھف کت بلکہ آسان بس اوقات کی بدل صرف شر یل تم آسان مالک زو زیادہ محبت مل سند مرنے کس انتظارس من تک تمہن پہ سونے ہوت حالانکہ یہ آسان شرین ہند یوت کی شرین ہند نمبر وائرسن ہند نمبر ثورم امہ بروٹ ترے حق ات بدل کت ویسا ون میون تو حق تلو کل تھوت یم شنگت میون حق تھی دباؤن ہے کر سا وچار تل کت یم شنگت کر سا یم زیر یہ چھ سا لر تہ میون حق یہ دباؤن کن کت کرو شریتن اتس نفرس ووت شرارت گھن تھی کھسن کی کیا شاید چھوس بہت دہی ترے پھر امہ بروٹ تہ وچمت شریتن اتس نفرس ووت جائے بدلاؤ حکم حکم نندر کھچے باسو چانس اختیارس من تیل کیا کر جائے بدلاؤ نندر ژلان کر کوشش ہاں اگر تمہ پہ تیل سہ بہرحال تک پہ عزر یعنی اگر تیل تم کھسن نندر تک کیا کرو یہ حق ونکس میون تھی یہ پہ شریعت تھی میون حق ونکس پامال کر اگر تھی زنت کھانا غفلت چھو کر انسان چھن یہ نادان آن کی سہ صوف چھ بن ونکہ یمس نا پی آس دنیا کت نہیں انسان سوچن پن دنیا کے اعتبار سوچ فائدہ تو نقصان دین کے اعتبار تھی گھر سوچ نا ترو تی بہرحال دپو کرو رول حضرت تھانو علیہ رحمہ یل تیل پڑھ تو تیل کیا بنہ او اگر سہ آسا تمس پرچی نشر کھان اگر سہر مز آ ییمہ آئی اس مزاج چھ مطلب مے حض ذاتی طور پر اگر مے تن پن زیٹھ کیا مے گھن برداشت بل چھ دن وہ زٹسی ون چوکس وچان وائے دن وٹسی ون وی پریت کھا پنس پانس پانس زیٹھ کن پریت کھان زیٹھ ول بی آن تھوڑا پورمت تیل دپان مے پانے کم کر سرسے کریں اصلاح بہ پانے بی اصلاح مے کیا ضرورت کیا اس ون بہت وراثت ٹور حق گوڈنکی گو کفن دفن مر وول مود گوڈی کر تلنا ام خرچہ کم خطر ارے دفن چھنا کرن کفن شان یعنی اگر نا اندو وائرسو دوت یا بدل کنس اون تیلی تلنا اندے پراپرٹی مز گوڈ کس کفن دفن گوا دمس ناوس پہ یہ بنس ولو نکھ قرض یہ شریعت اورے وونمت یہ شرین یہ شرین پریسن کی یہ شریعت وونمت مالس وچو کمس کمس دار سہ کیا کرو اندس مالس شی نہ حق ون شرین ہند یہ کم سن حق دم کفن دفن گو دم حق ون کم ہند خاندار ماس مہر بقایا دیس یت پہ دکاندار ما قرض بقایا دیس بھائی سن ماس کان چیز بقایا کنس ما دار کی یہ دیو دم حق ات پراپرٹی کون قرض دار تریم حق وصیت امہ مچھنا مول کرم یا مرن ول مول کیا ضروری مول یہ مرن ول ما وصیت کی کرم جائز وصیت کیا
Vesiyatı yok ne ki? Caiz vesiyat. Ayık insanın ayız kırmızı acayiz vesiyat? Sayyinin manını ki? Belki kya kaç asayın? Ayım duhun muhelma kırmızı caiz vesiyat? Tempati karni teremiz namras per nefis kos? Caiz vesiyat. Or caiz vesiyat asma su iç içi su gaysa asun aindes malikis one third asma. Tam yalav yiyini karni ki? Masa akı insan çünkü im dünya ne yaran tapın im yoyun soyelim zemin dizem ayın patmaz zil. Teyini karni ki? Karazdarım pat yasan rozi tamuk treyim hisi dini kat. Zihis teren vayi kuman. Agar emir otu yim okluyo karazdarın nişi? Kafan dafan go. Ampede log background to yim okluyo kat ma? Şöyden kya tey? Koç bi ney. Koy hak ney. Yapayım zimnen atpeden yaad. İşte vesiyat oylis. Thaytan likhit hai mat thaytan likhit ye shutil te karzaron karzana khabalo bara go duri wan osmi ki kan se takleef kat kat wanan che takleef asal pad bad bad cheez pata as che bad bad cheez asal pad pata takleef bo bozna hote ke riwayat te usi ki mazmoon kami aay chut as kami aay che zindagi zindagi kami aay chu guzara masalan allah taala che farmawan ya ayyul lazina amanu idha qila lakum tafassahu fafsahu Ya sahillahu lakum iman walio yultai wanu ina e orach beche afrad pakan koi majmas man se bihet gair andar kan je bihet ya masjid man se bihet ijtimaas man se bihet raskan raskan tray to jai rasa kedu baken khatri kya karyu ras dekre tara alf saho jai rasa kedu ne ye san mumkin gasi tisan karyu jai amuk result kya ne kya je toy watnu aaram kaman Tabi usul lokan hoy aram to taklik usus be kat samjavan o gaf sahillahu lakum to ekoro duniya mas bazai lokat amal yihilo yukun pa yihilo yukun manzbag chau chau bya khana par emiz jese jai gaf sahillahu lakum masapak brumote masapak brumote besa eti eten jai chai hadis pak az mas amo dis shakhs sir yen pat phekyo pet pa ki sui masar kes madanas mas jahannam kadal banaro वो ना मैं पढूं किताब मेरे पास मौजूद है मैं पढ़ के आया हूं इच्छु तकलीफ हुआ इस तकलीफ में ये भी है पहले तो जिम्मन आ गया परमोक्त हिल को शादगी करियो इमन जायन में जलते वन नो तो करू ना जाय दिस बीस या जाय रसा चस करियो ते पान पर ताकि पेटमेन पेन फेक्यो पेट पाकन अगर साइन जाय थावन से तुमन पे पाकन दिल चस्ते मुजरिम इसे इतने दिन जाय रसा सकरियो फूल फरमो यफसहिल्लाहु लकुम अल्लाह ताला के तुहन खतर को शादगी اس کا تعلق کٹ عمل کروا ظاہر ہے کس نفرس کیا دیتا ہے اللہ تعالی سن وعدہ چھ شو قرانی پاک یس اللہ علیکم اللہ پاک اسا کہ تو ان خاطر کوشادگی فراہم یل اللہ پاک سائنس خاص سائنس حقس میں یہ فوس نہیں من چھ کوشادگی دین پت کس مسئلہ روزے سائنس مسائل ہن تعلق چھ لگن نہیں آرام اس چھ سائنس مصیبتن ہن ہٹنو تعلق چھ کات سیتن لکن آرام وات نہ اس چھ یہ قران کہہ رہا ہے یہ قران کہہ رہا ہے اللہ اکبر اور ایتہ بیٹ ورمو کن اگر اسا کنسن گار گسیو کڑ کے ہیو اجازت ہے جو اجازت بغیر اگر تو اندر چاہیے مش تکلیف بھائیس کیا چھ اجازت بغیر تارن مش تکلیف بھائیس اور یہ بیٹ فرمو گیل تو کھنس من بھی ہو من کہتا ونو یہ دے کھنچن بھی تا زمانہ من چھ نہ کھنچن اسن کھزری اکثر فرمو یل تے ترنا پر چون نفر زنا پر اٹھ نفر یک جائے بیٹھو دستر کھنس من چھ کھون من باغ چھ کھزر بن آم تراون ترائم من من تو دوی ائے لگیو کھون یم ائے حق سایتی کھے تم ائے کھے جو سری اخ چھ تنا اخ کھ سوتل جن زز کی کیا دو پائلٹس من تول جن ائی کی ویز کوز کوز کھزر کیا یم زن چنگی سیتی یکون حق چھ یہ تیون تے حق تمن ہے کہ ام سیتن کیا ویتت تکلیف ویتت یہ چیز دی مکریو وے یہ چیز دی مکریو کہ بے تمیزی اور ات کرک منا کیسے میش ہے مس نفرز تکلیف وات ناون
مسجد مز یون کوزا بڑ عبادت چھ لیکن سارنے چھو پتہ پنو نیول گنڈ تو نیول روہن کھت یہ زیو وجہ حرام چیز چھ کم دشوے جائز تو حلال حلال چیز کھت یم زلال چیز کھت یہ زیو نی کی ہلکہ پھلکہ تکلیف کم سی ات طور فکر باقی کان تو سو چیز یت بو آس بو آس مطلب سگریٹ ناس سہ کرت مسجد مز آس اجازت کی اس کالس گا بدبو کیا گھس گھس زائل گھس یہ فرموکن یہ فرموک یہ گھر گھو تم چیز ہم نظر انداز اوے گزرے کی باقی بڑی تکلیف اس پتہ یہ تھی مہمان بنت گھو زیادہ کالس بہزیو نیل تمس ناگوار لگ گھن تھی نیزو تم برہ کی تہد ات ٹھہر یہ بنو اہد خطر کیا بنو یہ ناگواری ہن بیمار گھو خبر مختصر وقت بہزیو کیا حکم چھ اللہ اکبر بیمار گھو خبر مختصر وقت بہزیو وزو فوراً ایزیو کیا ممکن اس میں زنگہ پھہلاوی ممکن امس میں کروٹ دین ممکن امس میں واش روم گھن یا امس پن سا حالت یہ گھن وا یہ نیرم پن آئی کرہا بہ یہ کیا انسانس چیزن رکاوٹ گھن برہ کن فرم ہاں صرف تم یہ بہن ست امس آرام وات کمس کیسن ان سب بیمار کیا گھن خوش تہند خطر مناسب تم گھن تی زیادہ وقت دین لیکن عام انسان کیا حکم کم کھت کم وقت دیو کم کھت کم وقت دیو اتھے پہ فرمو مجمس مز مسو تمس انسانس تہ چھو پی انسان کرو آرام واتن کوشش پن پان مہ کرو خوش کی بلکہ خوش کس کرو خوش کرو سہ نفر یم سد خطر یم سد تھی خوش چھو یسن کر مثلاً اسہ انسانس گن ہدی مثلاً ون مجمہ امہ پہ نیرو اس ونکس مسافہ گھس پتہ یہ کان نفر یہ مسافہ تہ کر ات سی روپیہ ہاتھ تہ پلنان کت من مسافس من وچ ہدی دن چھ سنت مسافہ کرن تہ کیا چھ حضرت تھانوی علیہ الرحمہ لیکن کہ یہ زن یہ سنت مسافہ کرن اک عبادت چھ عبادت تک سنت چھ عمل سن مت کرتو مطلب وس یہ مال یہ زن بظاہر دنیا چھ کیا مطلب مسافہ وز کرو مسافہ پانس مہ پکنو ات مسافہ ستھ تھی دپ نا یہ اسن ہچمت کی باقی اس کر بدل کن نیت کی لیکن یہ ہچن چیز یل تنس ہدی آس دین مسافہ وز گھس دین کی مسافہ مکلو کر پہ دت الگ یہ میان طرف ژوری چیپ دین کی جائز حلال پاک طیب ہاں افرادن مزاج الگ الگ اگر تیس فرد سن مزاج چھو پتہ مجمس منس رٹنس کیا گھن شرم شرم الگ الگ طبیعت چھ تیل تھو تمچ تہ رعایت مجمس مز مہ دیہس تیل مجمہ نیبر دیہس اور اتھے پہ اگر تک کان چیز منڈیو تہ چھو پتہ ونکس مجمس مز یل بتن نفر پانچ ساتھ امس منگ یہ ہو دی فرمان یہ چیز مہ کرو کہین کیاز اہندس طبیعتس پیو اک دباؤ اک مجمس مز تہند منگنہ ست یہ کورو تہ غیر شرعی عمل تہ منگو امس تیس جائے یتن امس کان دباؤ آس پتہ یل دی دلچ رضامندی سان اس ام یتن دت پانچ سان تھی کھڑا گھت منگوتن ٹھ ممکن چھ خبر دل آسا ام خطر رز کن نا تلاوت بڑ کرنس چھ پابندی شرن کن نا حضرت رسول پاک صلی اللہ علیہ وسلم درائے اس شب ورات مضمون اس بوزمت تتھ رس مز قبرستان کمہ آئہ درائے حضرت عائشہ رضی اللہ عنہ شنگت نبی علیہ السلام چہ بستر پہ تھود وتھن درواز تراوان درواز بیے بند کران تمہ آئہ روس روس نیرن بکی قبرستان چھ گمت گھر واجن اس اکسی بسترس مہ یتن اس اہن نندر کھلے نا یہ کمچ رعایت شنگن والن کہ شنگن ول سندر گھس نا سانہ عبادت ست تم مطلب تم چیز اس تصور چھ کی یہ کیا تکلیف اس لیے بھائیو لکٹ لکٹ چیز تھی شر ان بس اوقات بڑی بڑ وبال ذریعہ بنان تو معاشرت کیا اصول سانہ ذریعہ گوس نس کیا وات تکلیف بلکہ سانہ ذریعہ گوس موبائل چھ امہ آئی کار اور یل موبائل او ات پڑی کتاب کم باقی کیا وچ
کتاب چھ کتابی اسے پنس شاندس لڑے سے کتاب تھاون بلکہ بلکہ بہ دوں اخ مشور اخ مسئلہ کو چیز زان بہ نفرت و کان چیز ونن لیکن بہرحال اس چیز صحیح سچ صحیح چاہے سہ پتہ کیس باسن بیکہ سنیتن تر نظر انداز بدل انداز است حضرت تھانوی علی رحمہ یم زن قریبی زمانس میں یت مصنفین درمی چھ یم دنیا حضرت تھانوی ہن اعتدال چھ بالکل شرعی مزاج مطابق تہنز کتاب پریو یتن جس میلوی ہکیو پریت یمس یو ذوق چھ انگریزی اردو یس کتاب میلوی سب پریو اور شاندس تل تھیو کتاب تہنز کالچا شنگن برٹ اسی وغرک وغرک زترے شیخ الاسلام مفتی تقی عثمانی صاحب دامت برکات ونکس عالمی شخصیت لکٹ چھ کی بلکہ عالمی کن علمان من سہ گڈنکن کیسن نمبرن من اور کیسن طبقات من کی خصوصی کیسن شعبن من گڈنک نمبر تم تم ون پن زندگی یوت بڑ نفر ثکو تھی تصور کرو سہ کتا بوڑھ خصوصاً تم زن عربی علوم ست مہارت آن تم ہن ونت حضرت تقی صب کم آئک آج سہ گڈ کیا ون لکٹ لکٹ ون بڑین انجینئر پروفیسر دپان ولی مفتی تقی صاحب کرن اس سن بحث چھم پی کیا ون سو بہرحال تم پنہ زندگی متعلق لکھن زندگی ہند کہین دہ مے آسان شاندس تل مے حضرت تھانوی ہن کتاب آسان شنگن بروہ ضرور تمیک اخ زورک یہ گو یوت بڑ نفر اس تھی تنو ام کتاب مے پوٹ یہ مضمون امی ہوک نی کہین تہ کرت آداب الماسٹر چی کتاب بہس نو بک سیلر کی نہ بک سیلر بوئے پتر بوئے نہ کان رشتہ دار ونکس بنیادس پہ بس اوقات ذہن یون خبر کتاب ہن اشاعت مہ یہ کتاب انو یہ بنین پن حرز جانب پڑو چاہے یت مزہ علما تہ مفتیان کرام تھی اور اتھے پہ علما کرام حفاظ یت مزہ ائمہ بس وچان اخ نفر انو یہ کتاب پہ پڑو اک پھر نی کی دہ دہ پھر پڑو پتہ وچو اس کم آئک انسان اور شریعت کم آئک انسان اسہ یہ بہت تھی ونان کی امت علما ون مت پن استاد دم بخاری شد مکلم پھرت یہ بوزو لاسٹک واقعہ دن یہ مہمان تریش تم ایس نبرم مین پیالہ تم تم ششتر ہم پیالہ تم سٹی نا شیشو پیالہ ان من ہوٹل من چائے دن کی ٹائم برو مے چھل تم پنہ ات ست اصل پہ کرم ون مے مے دگر ات پہ ٹال کھاڑا یہ مش اخ اکس من وسان ساری یہ گھس ات پہ یہ لرے مین ون ات پہ اتس مت پہ ات پہ ان میں تس پکان تریش ہم نبرم نبرم مہمان یعنی اردو کران اردو زانن وے استادن دب مے دون اچھا سہ یوت تہ تمیز آمت ٹھیک کت پہ انت کپ گلاس کت پہ انت مے دے مے کیو کور اس تاز مے آج چھل مے آج چھل ات تہ مے دا مے کور بوڑ کمال ات تھی گلاس تھی چھل ات مز کیا وی دن تک نا دن مے پڑ بخاری شریف دون حضرت تھانوی لکھمت امی کتاب ہند ناو یوتن دون حضرت تھانوی لچھمت آداب المعاشرت بخاری پڑمت ہند خاطر تہ یہ بخاری مکلائن پڑھ تم تھی پہ یہ کتاب آسنی اتنی وچو تھی زندگی کم آئی گزارن پہ سمجھوس دن افراد برہ کچھ ممکن کنس طبیعت آس یس نفیس اور پوز امہ پہ چھ زندگی من سمکھے مے امہ آئی واریاہ افراد دن یہ مزہ کنس نفی طبیعت یس نفیس تریش چس لجمت لیکن یل چان اونگجو ہند حصہ وچم کت من ات گلاسس من ات مجھ تریش دن تریش باوجود دپن نا بہ چم نا ون کی ٹھہ وات نوت ان یپ گنا تکلیف سمجھو یون یہ کتاب انو یہ پریو ضرورت پڑھنچ ہور یور اکس بیس نکال پہ ہپر یپر کر اس وچو اس کتا کمی پانس اس کرو تم کمی دور کرنچ کچھ اللہ پاک دین ونت بوجھ عمل کرنک توفیق وآخر دعوانا ان الحمد للہ رب العالمین.